السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ آز تُہنٛدِ خٲطرٕ سبق نس تہٕ پھِپھٕج، اَمِچ زان۔ پھِپھٕج چھے اکھ لُکہٕ کتھ۔ لُکہٕ کتھٕ چھنہٕ افسانٕکۍ پٲٹھۍ کٲنٛسہِ أکۍ اِنسانن بنٲومٕژ آسان۔ کانٛہہ اِنسان چھُ گۄڈٕنٮ۪تھ کانٛہہ لۄکُٹ بوٚڈ واقعہٕ بیان کران، کانٛہہ خیٲلی قصہٕ ونان۔ سُہ چھُ اَکہِ پُیہِ پٮ۪ٹھٕ بیٚیِس پُیہِ تام زبٲنۍ زبٲنۍ واتان روزان۔ ونن وٲلۍ چھِ اتھ ژٹہٕ واٹھ کران روزان تہٕ یِتھ پٲٹھۍ چھےٚ یہِ سارنٕے لوٗکن ہٕنٛز بنٲومٕژ کتھ بنان۔ لُکہٕ کتھن منٛز چھِ اِنسانن، چاروایَن، جانورن، دٮ۪ون، جِنن، پٔرین، تصرُف دارن تہِ بالا فطری زُو زٲژن مُتعلق قصہٕ تھُرنہٕ آمٕتۍ آسان۔ عام لوٗکن تہٕ طٲیفہٕ دارن مُتعلق تہِ چھے لُکہٕ کتھٕ میلان۔ لُکہٕ کتھٕ چھے خیٲلی ٲسِتھ تہٕ کُنہِ قومٕکۍ سیٲسی، توٲریٖخی، نفسیٲتی تہٕ کُلہم پٲٹھۍ سمٲجی حالات زاننس منٛز کُنہِ نتہٕ کُنہِ رنگہٕ مدد کران۔ وۄنۍ چھے لُکہٕ کتھ سوٚمبرٲوِتھ لیکھنہٕ یِوان۔ کٲشِر زبٲنۍ منٛز چھے شُرٮ۪ن ہٕنٛدِ باپتھ تہِ واریاہ لُکہٕ کتھٕ موٗجوٗد۔ پھِپھٕج لُکہٕ کتھ پٔرِتھ چھُ پرٛون گٲمی ماحول أچھن تل یِوان، ییٚتہِ ہنٛگدار غریٖب گرٛیٖستِس ظُلم ٲسۍ کران تہٕ نبس سۭتۍ خۄجہِ سُنٛد ورتاو وٕچھِتھ چھِ خۄجس خلاف نفرت وۄتلان تہٕ ژکھ کھسان۔ نبنہِ بے بسی پٮ۪ٹھ چھُ آر یِوان۔ حبنہِ چالٲکی سۭتۍ چھے خوشی محسوٗس سپدان۔ کُلہم پٲٹھۍ چھے یہِ لُکہٕ کتھ پرن وٲلِس اسناوان۔ وۄنۍ چھِ اَمہِ پتہٕ لفظ تہٕ معنی۔ سیٚدٕ ہوٚل گوٚو ظٲہِر پٲٹھۍ شریٖف آسُن۔ غٲفِل، چالٲکی ہاوَن وول، جکھن وول، محنتی، انٛگ انٛگ اوسُس دۄکن۔ اَمیُک معنی گوٚو پرٛٮ۪تھ کُنہِ تانَس دگ آسٕنۍ۔ زالُن گوٚو زیُن تہٕ ترٛوٚش یِم أسۍ زالان چھِ، چھِنہ؟ تھپہِ تھارِ گوٚو بامبرِ منٛز آسُن۔ بلاے کھۄرن تل واتٕنۍ، یہِ گوٚو مُصیٖبت نزدیٖک واتُن۔ پتہٕ گوٚو پھرٛاٹھ، گٔے اَلہٕ بانہِ سۭتۍ زٔمیٖن زیٖٹھ رٕکھ، یعنی یُس ییٚلہِ اَلہٕ بٲنۍ چلاوان چھِ، پتہٕ دِوان چھِ رٕکھ، چھَنہ، کھہَس منٛز یا کُنہِ خۄشکیَس منٛز، تہٕ تَتہِ یُس أسۍ گۄڈٕنِچ رٕکھ نِوان چھِ واریاہ کٔڑِتھ اَلہٕ بانہِ سۭتۍ دانٛد چلٲوِتھ، تہٕ تٔتھۍ وَنان چھِ یہِ پھرٛاٹھ۔ تہٕ دَنٛدٕ وَزُن گوٚو ہیتھٕے نیاے آسُن، ہٮ۪تھَے نیاے آسُن، یُس دۄہَے دۄہَے لَڑٲے جھگڑٕ آسان۔ تہٕ پُرن گٔے مکانٕچ زٔمیٖن سکُل، یَتھ پٮ۪ٹھ مکان یی بناونہٕ کرنہٕ۔ فی گوٚو شک۔ تہٕ بہوال، یَس نہٕ کٲم کرنٕچ حٲل آسہِ۔ تہٕ حٲل کیٛاہ گوٚو؟ حٲل گوٚو عادت۔ پھِپھٕج گوٚو نستہِ ہُنٛد گۄڈ، یعنی لڑایہِ ہُنٛد گۄڈ۔ انٛگ انٛگ گوٚو اکھ اکھ حصہٕ۔ تہٕ یِتھ کٔنۍ بنوو مےٚ تُہنٛدِ خٲطرٕ یہِ پھِپھٕج مُتعلق یہِ مضموٗن آیَس منٛز، تہٕ اَمِچ زان یہِ لیکھزیو پننہِ کاپی پٮ۪ٹھ، تہٕ پتہٕ کٔرِو کٲم، تہٕ پتہٕ کٔرِو یاد، تہٕ یُس زن تہِ ایٚگزامس منٛز بلکن آسہِ یہِ، تہٕ تَتہِ ہیٚکِو آسٲنی سان تُہۍ لیکھِتھ تہٕ کٔرِتھ پوٗرٕ پٲٹھۍ، تہٕ تۄہہِ گژھِ نہٕ ناکٲمی ہُنٛد کانٛہہ مُشکِل بٔنِتھ تَتہِ کینٛہہ، تہٕ تُہۍ گٔژھِو کامیاب۔ یِتھ کٔنۍ ییٚلہِ تُہۍ پرٛٮ۪تھ کانٛہہ سبق یُس أسۍ ترٛاوان چھِ تۄہہِ ویٖڈیو ذٔریعہٕ یا بیٚیہِ کُنہِ طریٖقہٕ، سُہ گژھِ یاد کَرُن تہٕ کاپی پٮ۪ٹھ تھاوُن لیکھِتھ۔ تہٕ۔ تہٕ کیٛازِ تھوٚوُکھ اَتہِ پٮ۪ٹھ لیکھِتھ؟ تِکیٛازِ اگر اَکہِ پھِرِ سُہ یاد اوس گوٚمُت، پَتہٕ گوٚو کُنہِ جایہِ مٔشِتھ، تہٕ پَتہٕ ہٮ۪کو تَتھ نظر بیٚیہِ دِتھ، تہٕ ییٚمہِ سۭتۍ سون سبق گژھِ ٹھیٖک، سون پَرُن روزِ ٹھیٖک، تہٕ سٲنۍ محنت تہِ گژھِ بوٚٹھ لٔگِتھ۔ باقٕے شُکریہ۔